سامعیٖن محترم، آز کل چھِ بازرس منٛز کینٛژو عام مٮ۪وو علاوٕ دٲن تہِ سۄلبہٕ سۄلبہٕ دٔستیاب، تہٕ یتھ ماہِ رمضان کِس رٮ۪تس چھُ دٲن کھیوٚن صحت خٲطرٕ سٮ۪ٹھاہ مُفیٖد۔ ؤلِو، اَمے حوالہٕ کرو کتھ، تہٕ یہِ کتھ چھِ دٲنس پٮ۪ٹھ سپٕدمٕتِس أکِس تازٕ ساینسی تحقیٖقس پٮ۪ٹھ مبنی۔ دٲنس پٮ۪ٹھ سپٕزمٕژ اکھ تازٕ ساینسی تحقیٖق چھِ ونان زِ دٲنس منٛز چھِ آنتہٕ روٚس غذٲیی جُز، 100 کھۄتہٕ زیادٕ فائٹو کیمیکلز موجود۔ یِم کیمیکل چھِ انسانس واریاہو بٮ۪ماریو علاوٕ مہلک کینسر بٮ۪مارِ نِش بچنہٕ خٲطرٕ تہِ سٮ۪ٹھاہ کارآمد لبنہٕ آمٕتۍ۔ دٲنس منٛز چھِ کینٛہہ تِتھۍ اینٹی آکسیڈنٹ موجود، یِم بیٚیہِ کُنہِ مٮ۪وس منٛز سٮ۪ٹھاہ کم مقدارس منٛز چھِ لبنہٕ یِوان۔ مٲہریٖن چھِ ونان زِ دٲنس منٛز چھِ ہتہِ قٕسمٕکۍ پالیفینولز تہٕ اینٹی آکسیڈنٹ موجود آسان، ییٚمہِ سۭتۍ اتھ سپر پھل تہِ ونان چھِ۔ اتھ منٛز چھُ کینسرس خلاف لڑن وول اکھ اہم اینزائم موجود آسان، یتھ پیراآکسِنیس ونان چھِ، یُس آکسیجن چہِ کمی تہٕ ورمس دوٗر کران چھُ، یِم DNA چہِ تبدیلی ہُنٛد وجہ چھِ آسان۔ یہِ تازٕ تحقیٖق چھِ ونان زِ دٲن چھُ چھاتہِ تہٕ پراسٹیٹ کینسرس خلاف سٮ۪ٹھاہ فٲیدٕ مند تہٕ امہِ کِس پھٲلاوس 60% تام رُکاوان۔ غذٲیی مٲہریٖن چھِ ونان زِ دٲن موسمس منٛز دٲن رس چیوٚن چھُ سٮ۪ٹھاہ فٲیدٕ مند۔ دوستو، آز یِمن روزدٲری ہٕنٛدٮ۪ن دۄہن منٛز اگر أسۍ تہِ سحرس یا افطارس دٲنُک استعمال کرو، سٮ۪ٹھاہ مُفیٖد چھُ سانہِ صحتہٕ خٲطرٕ تہٕ سانہِ بدنہٕ خٲطرٕ۔